نعمت دِژ میٲنۍ خۄدا۔ ژےٚ نا موٚنگتُے نیٚچوٗ خۄدایس، تٔمۍ کوٚرُے عطا۔ ژےٚ نا موٚنگتُے کوٗر رۄبِ ذوالجلالس، تٔمۍ کٔرٕے عطا۔ مگر ژےٚ ما دوٚپُتھ، مےٚ دِتُن اولاد، مےٚ دِتُن نیٚچوٗ تہٕ مےٚ دِژٕن کوٗر، وۄنۍ کوٚر مےٚ عذاب۔ نا، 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 نا۔ یُس یہِ گۄلابن ہٕنٛز ٹوٗکٕر دِژٕے خۄدایَن، یُس اولادن ہٕنٛز عظیٖم نعمت گُلدستہٕ دیُتُے میٲنۍ خۄدایَن، عزیٖزن، ژےٚ دوٚپُے وۄنۍ شریعتن، دوٚپنَے وۄنۍ چھی ترٛےٚ فرض یِمن اولادن ہٕنٛدۍ، اگر نہٕ پٲلۍ، اگر نہٕ یِم ترٛےٚ فرٲیض پٲلِتھ وقتٕکۍ مالیا، تیٚلہِ چھُکھ جُرُم دار دربارِ خۄدا تہٕ دربارِ رسول صلی اللہ تعالیٰ علیہ وسلم۔ اما یِم ترٛےٚ فرٲیض کیٛاہ چھِ مٲلِس نکھوان؟ فرماوُن آو، گۄڈٕ گژھِ مول تہٕ موج أمِس بچس رُت ناو کرُن۔ بولیے، بولیے۔ گۄڈٕ گژھن والدین أمِس بچس رُت ناو کرٕنۍ۔ رسولِ کائنات سٕنٛدیو غلامو، فاروق اعظم رضی اللہ عنہ سٕنٛدِ دربارس منٛز آو بُزرگ اکھ، أمۍ چھُ پنُن نیٚچوٗ اوٚنمُت نرِ تھپھ کٔرِتھ۔ دوٚپُن، اے عمر، اے امیر المومنین، سُہ ووٚنُے، مےٚ نہ حض چھُم یہِ نیٚچوٗ میون حُکُم بجا اننٕے، یہِ نہ حض چھُ میون تابع فرمان کینٛہہ، یہِ نہ حض چھُ میون صبح شام کینٛہہ ماننٕے۔ تَلہٕ حض ییٚمِس کٔرِو پرٛژھٕ گٲر، أمِس کیٛاہ دٔلیٖل؟ یہِ چھُنہٕ میون تابع فرمان کینٛہہ۔ فاروق اعظم رضی اللہ عنہ آو، متوجہ گوٚو أمِس جوانس کُن۔ یہِ جوان گوٚو عرض گُزار، دوٚپُن، اے امیر المومنین، میٲنۍ مٲلۍ کوٚر عرض، تۄہہِ تھووُ گوش، مگر وۄنۍ چھُ مےٚ تہِ عرضی تہٕ تۄہہِ چھُو گوش تھاوُن۔ دوٚپُن، وَن جوان، دٔلیٖل چھے کیٛاہ؟ دوٚپُن، مٲلۍ سُنٛدُے یوت حق چھا اولادس کِنہٕ ماجہِ ہُنٛدُے یوت حق چھا اولادس کِنہٕ اولاد سٕنٛدۍ تہِ چھِ حقوٗق آسان والدینن پٮ۪ٹھ؟ دوٚپُن، نہ، اولاد سٕنٛدۍ تہِ چھِ آسان۔ دوٚپُن، کیٛاہ کیٛاہ؟ دوٚپنس، أمِس اولادس چھُ کرُن ناو گۄڈٕ رُت۔ گۄڈٕنیُکُے فرض چھُ نکھوال، مول گژھِ، موج گژھِ أمِس اولادس کرُن ناو۔ یورٕ ووٚتھ یہِ بچہٕ، دوٚپُن، أمِس بُزرگہٕ سُنٛد یہِ نیٚچوٗ، دوٚپُن، اے امیر المومنین، أمِس میٲنِس مٲلِس وَن تیٚلہِ، دَپُس، ییٚمِس کیٛاہ کوٚرُن ناو؟ دوٚپُن، وَن ہتا بُزرگہٕ، ییٚمِس کیٛاہ چھُ ییٚمِس بچس ناو کوٚرمُت؟ دوٚپُن، ییٚمِس کوٚرُن ناو جُہلان۔ جُہلان چھِ وَنان عربی پٲٹھۍ تٔمِس، یُس بیت الخلاہس منٛز چھُ آسان۔ چھُس موم جام ؤلِتھ ہیوٗ آسان۔ تٔمِس چھِ وَنان کیٛاہ؟ جُہلان۔ یا فاروق اعظم چھُ بوزان رضی اللہ عنہ، دوٚپُن، بُزرگہٕ، گۄڈٕنیُکُے فرض چھُ ییٚمِس بچہٕ سُنٛد نکھوال۔ دوٚپُن، عمر، دوٚیِم؟ دوٚپُن، دوٚیِم چھُ مول تہٕ موج گژھِ بچس رٕژ تربیت کرُن۔ کیٛاہ کرُن؟ رٕژ تربیت کیٛاہ گوٚو؟ رٕژ تربیت گوٚو نہٕ أمِس A for apple, B for ball, Z for zebra پرناوُن۔ بچہٕ چھُ انگلش بولان، تٔمِس چھَنہٕ تربیت کرُن جان۔ نہ، نہ، نہ۔ رٕژ تربیت گوٚو، رسولِ کائنات علیہ السلام فرموو، دوٚپُن، ییٚمِس بچن کلام ییٚمِس بچو تامن ووت، أمۍ بچن لوٚگ کلام کرُن۔ اگر وۄنۍ مٲلۍ پرنو لا الہ الا اللہ، اگر یہِ والدینو أمۍ گٔے لا الہ الا اللہ پرنو، پتہٕ فرمو نبی پاک علیہ السلام، اگر وۄنۍ ساسس ؤریس تہِ یہِ زِندٕ روزِ کۭتِس کالس؟ فرمو ساسہِ وُہرِ بعد اگر أمۍ ساس ؤری گُزارن وٲلۍ یِم بچن گۄڈٕنیتھٕے کلام چھُ کوٚرمُت، پوٚرُن لا الہ، ساسہِ وُہرِ بعد فرمووُکھ، اگر بیٚیہِ پوٚر لا الہ الا اللہ، فرمووُکھ گۄڈٕنیُک کلمہٕ، تہٕ ساسہِ وُہرِ بعد پوٚرُن یہِ کلمہٕ دوبارٕ لا الہ الا اللہ۔ فرموو درمیانس منٛز یُس ساس ؤری گُزورُن، یِمو دۄیو کلمو سۭتۍ گژھن ساسن بٔدۍ کِس یِمن سارنٕے گۄنہن یِکوَٹہٕ مغفرت۔ یِم ساسن ؤرین کٔرمٕتۍ گۄناہ آسن، تِمن کرن یِم زٕ کلمہٕ معاف۔ درمیان کٮ۪ن ساسہٕ بٔدٮ۪ن ؤرین ہٕنٛدٮ۪ن گۄنہن، یہِ فرموو رسولِ کائنات علیہ الصلوۃ والسلام۔ لہذا ییٚلہِ تہِ گرِ بچہٕ آسہِ یِوان، تربیت گٔے أمِس بچس وٕچھ کَمہِ آیہِ۔ حسین چھُ مگر رضی اللہ عنہ۔ صدقُک خٔزٕر بنان چھُ، أمۍ کوٚر اکھ ترٛووُن دہانس۔ تاجدارن تُل کھۄنہِ منٛز، دوٚپُن، "تھوٗک کر، تھوٗک کر جلدی۔" ہیوٚتنس دہانہٕ منٛز نٮ۪بر۔ سۭتۍ دوٚپنس، "اے حسین، ژےٚ چھے نا پتہ میٲنِس عیالس پٮ۪ٹھ چھُنہٕ صدقُک چیٖز کھیوٚن جٲیِز؟" ہاے ہاے، عرضن کرہوس تاجدارا، یہِ کھۄکھٕج وۄنۍ کران، أمِس لگہِ ہے پانے پتہ۔ دپان، "نہ، نہ، ییٚلہِ یہِ موٗر چھُ مۄٹان، پتہٕ چھُ یہِ پھُٹان۔" بولیے، ییٚلہِ یہِ لوٗر چھِ مۄٹان، پتہٕ چھِ یہِ پھُٹان۔ آے ہاے، ییٚلہِ زٲوِج چھِ آسان، لٲو چھِ آسان، یُکُن پھِرِ ہن تہٕ دوٚگُن پھیرِ۔ آز ییٚلہِ تربیت کٔرِس تاجدارن، کوٚر دعوت أکِس جایہِ، یَم تناوُل کرُن لوگُن۔ رٲوی فرمان، بہٕ اوسُس لۄکُٹ۔ ہاے ہاے۔ ہاں، فرمان، بہٕ اوسُس، فرمان، ییٚلہِ بہٕ بچپن تھپھ، کھڑا ہو جا۔ فرمان تاجدار رُکوو میون دستِ مبارک۔ دوٚپُن، بیٹا، گۄڈٕ یہِ اتھ پنُن صاف۔ دوٚپُن، آز اتھ پٮ۪ٹھ رٔتۍ آبہٕ سۭتۍ پاک کٔرِتھ۔ امہِ پتہٕ دوٚپُن، سم اللہ، پَر وۄنۍ بسم اللہ الرحمن الرحیم۔ آے ہاے۔ نبی پاک علیہ السلام فرموو، "کل امر ذی بال"، ہر کانٛہہ رٕژ کٲم، "لم یبدأ ببسم اللہ تعالیٰ"، اگر یہِ بسم اللہ ورٲے آیہِ شروع کرنہٕ، رۄب سٕنٛدِ ناوٕ ورٲے آیہِ یہِ رٕژ کٲم شروع کرنہٕ، فہو اقطع، فرمووُکھ، سۄ چھِ نامکمل، ناقص، ناتمام۔ اکثر بانہِ کانٛہہ چھِ ییٚمہِ ساتن پننِس بٲژ سُنٛد حق چھِ ادا کرنہٕ خٲطرٕ گژھان، تِمن چھُنہٕ بسم اللہ شریف یاد روزان۔ مےٚ وَنیٛاو أکِس جایہِ بسم اللہ چھُ پَرُن۔ جوانا اکھ ووٚن، دوٚپُن، "استغفر اللہ۔" ووٚن سُہ، تَمہِ ساتہٕ چھا بسم اللہ پَرُن؟ دوٚپمَس، "کیٛاہ گۄناہ چھا کِنہٕ یہِ چھُ ثواب؟" دوٚپُن، "نہ حض، بعد نکاح حض ثواب۔" مےٚ دوٚپمَس، "ییٚلہِ ثواب چھُ، تو پھر آپ کو ماننا پڑے گا۔" نبی پاک علیہ السلام فرموو، ہر رٕژ کٲم اگر بسم اللہ ورٲے شروع آیہِ کرنہٕ، یہِ روزِ نامکمل۔ یہِ گژھِ نہٕ مکمل، یہِ چھُ ناقص، یہِ چھُ ناتمام۔ ییٚمہِ ساتہٕ بسم اللہ شریف پرنہٕ ورٲے اکھ بٲژ چھُ بٲژ سُنٛد حق پوٗرٕ کران، أمِس قریب گژھان، تَمہِ ساتہٕ چھُ شیطان پنُن حصہٕ دٲخل کران۔ اگر رۄب سُنٛد ناو پرنَے آو نہٕ کینٛہہ، پرنہٕ آو نہٕ کینٛہہ، یاد رکھیے گا، رب ذوالجلال سُنٛد ناو ییٚمہِ ساتہٕ اتھ وقتس منٛز أمۍ میٲنۍ جوانن ہیوٚت، وسوسے شیطان نِش، یُسے شیطان نِش تھایس محفوظ ذاتِ پاکہِ حضرتی۔ لہذا چھُ میلاد، وُہرِ بعد اَسہِ یِہوٚے پیغام ہٮ۪تھ یِوان۔ جُڑِو رسولِ کائنات صلی اللہ علیہ وسلم۔ ورنہ اگر تُہۍ تِمن گۄناہن ہُنٛد ارتکاب روٗزِو کران، یِمن گۄناہ گارن ووٚن رب ذوالجلال، لا یکلمہم اللہ۔ قیامت دۄہ کرِ نہٕ خدا تِمن سۭتۍ کتھٕے۔ ولا ینظر، تِمن کُن دِیہِ نہٕ نظر تہِ۔ یُتُے نہٕ کینٛہہ۔ ولا یزکیہم، تِمن کرِ نہٕ قیامت کہِ دۄہ تہِ گۄناہ معاف۔ ولہم عذاب الیم۔ اور قیامت کہِ دۄہ تہِ آسہِ تِہنٛدِ خٲطرٕ دردناک۔ اللہ تبارک و تعالیٰ فرماوان قرآن کریمس اندر، فرماوان، اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال کَمہِ نِش؟ سۭتۍ فرماوان میون رب ذوالجلال، وقودها الناس والحجارة۔ فرماوان، یا چھُ سُہ نار ییٚمیُک ایندھن بنن انسان۔ شاباش، شاباش۔ یُس زالنہٕ یی کمو سۭتۍ؟ انسانو سۭتۍ تہٕ کنیو سۭتۍ۔ کنٮ۪ن متعلق چھُ فرماوان مفسرین کرام، یِم آسن تِم کنہِ، یِمن أسۍ اصنام ونان۔ بُتس بُت، کنہِ پۄتٕلۍ۔ اللہ تعالیٰ زالہِ انسانو سۭتۍ اور یِموٕے پۄتلیو سۭتۍ کیٛاہ؟ جہنم۔ یِموٕے کنیو۔ تو اتی فرمان رب ذوالجلال مزید برونٛہہ کُن فرمان قرآن کریم اندر، علیہا ملائکۃ غلاظ۔ فرمان یہِ چھُ سُہ نار، یتھ نارس پٮ۪ٹھ تِم ملائک چھِ تھٲومٕتۍ پروردگارن، ڈیوٹی چھن تِمن ملائکن دِژمٕژ غلاظ، یِمن ہٕنٛدۍ دِل خداین سخت بنٲومٕتۍ۔ شاباش، کیٛاہ؟ سخت دل وٲلۍ ملک چھِ خداین ڈیوٹی تھٲومٕتۍ اتھ جہنم کِس نارس۔ فرماوان یُتُے نہٕ کینٛہہ، غلاظ شداد، سخت دل وٲلۍ۔ فرماوان، لا یعصون اللہ ما امرہم ویفعلون ما یؤمرون۔ دپان تِم چھِنہٕ تتھ حُکمس خلاف ذرہ تہِ کران۔ یہِ امر آسہِ از طرفِ ذاتِ پاکہِ حضرت۔ رۄب رۄب دَپٮ۪کھ کانٛہہ ظٲلِم ہُنٛد تہٕ تِم ترٛاونس یَلہٕ، یہ ہو نہیں سکتا۔ رۄب دَپٮ۪کھ أمِس چھُ دردناک عذاب دیُن، تِم کرنس کم، یہ ہو نہیں سکتا۔ رۄب ییٚلہِ دَپٮ۪کھ أمِس چھُ دردناک عذاب دیُن، تِم ترٛاونس نہٕ یَلہٕ۔ سخت دِل وٲلۍ، سخت دِل وٲلۍ ملک چھِ اتھ نارس پٮ۪ٹھ ڈیوٹی تھٲومٕژ ذاتِ پاکہِ حضرت۔ اب سنیے، اب سنیے۔ میٲنۍ تاجدارن فرموو، بہٕ ونہو، ترٛےٚ گۄناہ گار چھِ یِمن کُن خدا نظر ترٛاوِ نہٕ قیامت کہِ دۄہ، نہ کرٮ۪کھ پاکٕے۔ ہاے ہاے۔ نہ کرٮ۪کھ پاکٕے۔ اور تاجدار کائنات علیہ الصلوۃ والسلام فرموو، نہ ترٛاوِ اللہ تعالیٰ یِمن کُن قیامت کہِ دۄہ نظر، نہ کرٮ۪کھ کلام، نہ کرٮ۪کھ گۄناہ معاف، دردناک عذاب آسہِ۔ فرموو، ثلاثة لا يكلمهم الله۔ یِم آسن ترٛےٚ۔ بولیے۔ سنن نسائی حدیث پاک۔ پایہِ بہ نبی علیہ السلام فرموو، دوٚپُن، یِم آسن ترٛےٚ گۄناہ گار، یِمن سۭتۍ نہٕ کلام کرِ قیامت کہِ دۄہ پروردگار۔ اور ولا ينظر، یِمن کُن نظر ترٛاوِ رۄب، ولا يزكيهم، یِمن نہٕ گۄناہ تمہِ دۄہ تہِ معاف کرِ خدا، ولهم عذاب أليم۔ فرموو، یِمن دردناک عذاب دی خدا۔ ثلاثة، نبی پاکو فرموو علیہ السلام، یِم کٔژ آسن؟ یِم آسن ترٛےٚ گۄناہ گار۔ تاجدارن سُہ ووٚن یِمن کلامن، یِم کم ترٛےٚ گۄناہ گار آسن؟ نبی پاک علیہ السلام فرموو، المنان بما أعطى۔ فرموو، گۄڈٕنیُکُے آسہِ سُہ گۄناہ گار یُس پننہِ مالہٕ منٛز آسہِ دِوان تہٕ پتہٕ آسہِ وانہٕ وانہٕ ولان۔ أسۍ چھِنا مسجد بناوان؟ یاد تھٲیزیو۔ دیُن چھُ قرآن سۭتۍ تہِ، احادیث سۭتۍ تہِ ثٲبت۔ أسۍ ہٮ۪کو اعلانیہ تہِ دِتھ تہٕ مخفی تہِ دِتھ۔ اعلانیہ دِمو أسۍ تتٮ۪ن، ییٚتٮ۪ن باقین آسہِ جذبہٕ آسہِ دِلاوُن۔ جیسے کہ بہٕ وَنہٕ ظفر صٲبس، ژےٚ دِتُتھ 1000۔ ہے ظفر صٲبن حض دیُت 1000۔ اَمہِ موٗجوٗب بیٛاکھ وۄتھِ تھوٚد، دَپہِ، بہٕ دِمہٕ 1500۔ دوٚپُن چھا سٲری؟ یِتھ کٔنۍ تہِ جٲیِز۔ مگر اَتھ منٛز گژھِ ریا آسُن۔ کٲنٛسہِ ہاونہٕ موٗجوٗب گژھِ نہٕ اَمہِ ساتہٕ تہِ آسُن۔ یاد رکھیے، یاد رکھیے۔ تیٚلہِ گژھِ یہِ ضایع۔ بیٛاکھ گوٚو مخفی۔ مخفیَس چھُ زیادٕ اجر۔ زیادٕ، زیادٕ۔ نبی پاک علیہ الصلوۃ والسلام فرموو، تصدق بصدقة، اکھ شخصا یُس صدقہٕ دی مگر فأخفاها، پتہٕ تھایہِ کھٔٹِتھ۔ شاباش، پتہٕ تھایہِ۔ حتى لا تعلم شماله ما تنفق يمينه۔ حتیٰ کہ کھووُر اَتھٕ لگہِ نہٕ پَیی دٔچھُن اَتھٕ کیٛاہ دیُت۔ فرمووُکھ، اللہ تعالیٰ ترٛایہِ قیامت کہِ دۄہ أمِس شخصس عرشِ مجیدُک سایہِ۔ آے ہاے۔ یُس یہِ کھٔٹِتھ آسہِ دِوان، یُس نہٕ وننٕے آسہِ، بہٕ چھُس کیٛاہ تام، مےٚ کوٚر کیٛاہ تام۔ ہاں، یُس اعلانیہ دی، ریا گژھِ نہٕ آسٕنۍ، اور اَمہِ پتہٕ گژھِ نہٕ وانہٕ وانہٕ باوُن۔ اگر نہٕ بایاس، کٔنۍ لاگہِ نہٕ کٕہٕنۍ مسجد۔ یاد رکھیے، یہِ گژھِ نہٕ پتہٕ ونن وول آسُن، ہے مسجد، اتھ چھو بانگ مےٚ پرٕنۍ وۄنۍ، کیٛازِ؟ ہے، اتھ چھِ گۄڈٕنِچ بانگ پٔرمٕژ مےٚ، مےٚ چھُ 1,00,000 رۄپیہِ دیُتمُت۔ فرمووُکھ، لا تبطلوا صدقاتكم بالمن والأذى۔ قرآن دپان، پنٕنۍ صدقات مہٕ کٔرِو ضایع، جتٲیِتھ تہٕ تکلیف دِتھ کینٛہہ۔ ییٚلہِ ژےٚ کٲنٛسہِ دوٚپُتھ، پتھر بیٚہہ، اذان دِمہٕ بہٕ، اتھ چھُ مےٚ دِژمٕژ گۄڈٕنِچ اذان۔ تکلیف کِنہٕ؟ رۄب دپان، یہِ گوٚو ضایع۔ ییٚلہِ ژےٚ ووٚنُتھ، مےٚ چھِ گۄڈٕنِچ بانگ دِژمٕژ، 1,00,000 رۄپیہِ دیُتمُت، جتووُتھ۔ رۄب دپان، یہِ گوٚو ضایع۔ اَسہِ چھُ خرٕچ کرُن ٲخرت آباد کرنہٕ خٲطرٕ، پنُن پونٛسہٕ ضایع کرنہٕ خٲطرٕ نہٕ۔ یہِ چیٖز تھٲیزیو ذہنس منٛز۔ بہرحال، نبی پاک علیہ السلام فرموو، المنان، اکھ سُہ جتاوُن وول، بما أعطى، یُس دی تہٕ پتہٕ روزِ وانہٕ وانہٕ ونان، ہے، مےٚ ہسا کوٚر۔ اگر نہٕ فلٲنۍ شخصس مےٚ تَمہِ دۄہ رۄپیَس 10,000 دِژے، سُہ کرِ ہا کورِ نکاح، تیٚلہِ نَے چھُ سوال۔ رۄپیہِ لَچھ دِژاوُس، نہ حض، سُہ کرِ ہا فلٲنۍ کٲم، سُہ اَنہِ ہا گٲڑۍ، گارنٹر بیٚیہِ ژھانٛڈس۔ یِم معاملہٕ چھِ آسان۔ بہٕ چھُس تۄہہِ یہِ کتھ فِکرِ تارنہٕ موٗجوٗب ونان۔ ہے، فلٲنۍ جایہِ اگر نہٕ ییٚمِس پونٛسہٕ ترٛایہِ ہے، اگر نہٕ بہٕ تۄہہِ ذِمہٕ دار ژایوس، نہ حض، تٔمِس ترٛایہِ ہے سُہ یَلہٕ، جتاوُن چھُنہٕ کینٛہہ۔ نیکی کرو دریا میں ڈال چھُنہٕ۔ نیکی کٔر، پتہٕ کوٚر اتھ پننِس ذخیرس رٲچھ۔ کیٛاہ کٔر؟ اتھ کٔر رٲچھ۔ کینٛہہ گۄناہ چھِ، یِمو سۭتۍ ذخیرٕ ضایع۔ تیٚلہِ کیٛاہ فٲیدٕ آو؟ پنٕنۍ کُٹھۍ ژٹٕنۍ عبادت کٔرۍ کٔرۍ، پنٕنۍ ۂتۍ ژٹٕنۍ عبادت کٔرۍ کٔرۍ۔ شامنس یہِ پنٕنۍ رٕژ کٔرمٕژ عمل ضایع کرو۔ لہذا چھِ پننِس رٕتِس کٔرمٕتِس اَمہِ پتہٕ محافظ بٔنِتھ حفاظت کرٕنۍ۔ بہرحال، توجہ چھا سارنٕے مےٚ کُن؟ رب ذوالجلال سٕنٛدیو بندو، اللہ تبارک و تعالیٰ فرماوان، چونکہ بہٕ کرٕ مختصر، مےٚ چھُ مولود پاک تہِ کینٛہہ بند تلاوت کرٕنۍ، تہٕ مولود پاک پٔرِتھ درود و سلام پٔرِتھ دعا تہِ کرو انشاءاللہ۔ کینٛہہ نعت تہِ پرٕنۍ۔ اَسہِ چھِ مولود پاک یہِ مجلس، چونکہ مےٚ ووٚن اولے، مولود پاک چھُ اَسہِ وُہرِ بعد یہِ پیغام ہٮ۪تھ یِوان۔ جُڑِو جناب محمد صلی اللہ تعالیٰ علیہ وسلم سۭتۍ۔ اَتھ سۭتۍ چھُ یہِ تہِ اکھ بوٚڑ عٲب چھُ آز اَسہِ اندر لبنہٕ یِوان۔ أسۍ ییٚلہِ رُت سُنت تہِ ادا کرو، نکاح کرو، پتہٕ گژھو یہِ پنٕنۍ خانداری اننہٕ باپتھ۔ کٔژِ بجہِ؟ نہ حظ، 1 بجہِ تہِ چھِ واتان، 1:30 بجہِ تہِ چھِ واتان۔ مگر تاجدار کائنات علیہ السلام سٕنٛدِ غلامو، میٲنۍ محبوب علیہ السلامن چھُ نمازِ عشاء پتہٕ نہ بوزنُے پسند کوٚرمُت تہٕ نہ بولنُے پسند کوٚرمُت۔ سٲنِس لالس چھُ زالان أسۍ زوٗل رٲژ سٕنٛزِ 1:30 بجہِ۔ یہِ چھا جٲیز؟ شریعت چھا اَسہِ اتھ چیٖزس جواز دِوان؟ نہیں۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚمِس مخلوق الحالس اوس نا راتھ کیُتھ گژھان مدد کرنہِ۔ نمازِ فجر برونٛٹھ سُہ اوس گژھان نالانہِ ورٲے۔ کیٛاہ اوس گژھان؟ ؤنِو سٲری۔ اکہِ دۄہ ییٚلہِ فاروق اعظم رضی اللہ عنہ تھپھ کٔرنس، کٔرنس ژادر تھوٚد، بہٕ وٕچھِ ہا أمِس مۄنٛڈ خاتوٗنۍ کُس چھُ یِوان۔ ہاے ہاے، لسُن ہٮ۪تھ، کمرس ڈوٗنہِ، آبہٕ نوٚٹ ہٮ۪تھ، بیٚیہِ کھۄردٕ نوشی ہُنٛد سامان ہٮ۪تھ۔ ژادر تُجِن تھوٚد، یِم چھُنہٕ ابو بکر صدیق رضی اللہ عنہ۔ ابو بکر، راتھٕے یِم سینئر سٹیزنز لیکھنہٕ آے، راتھٕے لیکھنہٕ آے، ییٚمِس نہٕ پتہٕ کانٛہہ برونٛٹھ کانٛہہ۔ تَتہِ لیوٚکھ ساروٕے ناو پنُن، بہٕ پالن فلٲنی، بہٕ کرٕ فلٲنِس مدد، بہٕ کرٕ فلٲنِس۔ مگر أمِس خاتوٗنہِ ہُنٛد نہٕ لیوٚکھتُے، تیٚلہِ لیکھزِ ژٕ پنُن ناو۔ اگر ژٕے اوسُکھ، دوٚپُن، مےٚ کتھ اوس، یہِ چھُ مےٚ خۄدایس سۭتۍ یہِ معاملہٕ، مےٚ کتھ لگہٕ ہا۔ اچھا، وۄنۍ اوس ٹھیٖک، مگر ژےٚ نَے چھے چپٕنۍ تہِ لٲگِتھ، بوٗٹھ وغیرہ نالٲنۍ کِہیٖنۍ لٲگِتھ۔ اَنہِ گٔٹے چھِ ما وتہِ پاے مُبارکس تکلیٖف۔ دوٚپُن، وٕنکٮ۪ن چھُ فجر اذان گژھنَے، اگر لُکن نِندرِ خلل گٔے، بہٕ کُس جواب دِمہٕ خۄدایس؟ رٲژ سٕنٛزِ 1 بجہِ یِم خاتوٗن اتھ انہِ گٹہِ۔ تَلہٕ حظ مےٚ ؤنۍ تو تُہۍ، یِہنٛدِس عصمتس چھِ حفاظت کرٕنۍ۔ کیٛاہ کرٕنۍ؟ بڑٕ ؤنِو۔ تاجدارن فرموو، صحابو، زِنا کوٗتاہ بوٚڑ گۄناہ چھُ۔ اتھ بوٗزِو وارٕ۔ صحابو کوٚر عرض، دوٚپُن، نہ حظ، اَمہِ کھۄتہٕ کُس گۄناہ چھُ؟ یہِ حظ چھُ اِنسانس کرِ جہنمُک شکار، بیٚیہِ کیٛاہ کرِ؟ نہ حظ، سُہ اِنسان گژھِ نارس۔ أمِس حظ گژھِ خۄدا ناراض۔ یہِ حظ جہنمی یُس یہِ بدکار آسہِ۔ دوٚپنکھ، نہ، نہ، یُتُے نہٕ کینٛہہ۔ دوٚپنکھ، یُس پننہِ ہمسایہِ خاتوٗن سۭتۍ بدکٲری کرِ، کٔمِس سۭتۍ؟ ؤنِو، ؤنِو سٲری۔ دوٚپنکھ، یُس یہِ بد حرکت کرِ ہمسایہِ خاتوٗن سۭتۍ۔ دوٚپنکھ، باقین 10 خاتوٗنن سۭتۍ یہِ بدکٲری کرنس یُس گۄناہ خۄدا لیکھس، تہِ لیکھس ہمسایہِ أکسٕے خاتوٗن سۭتۍ یہِ گۄناہ کرنس۔ ہمسایس چھُ انسان محافظ۔ 1 بجہِ گٔژھِنۍ نہٕ أسۍ ہمسایہِ سٕنٛز کوٗر گٔلیَن نژناوٕنۍ۔ اہن حظ، یہِ چھِ رشتہٕ دار۔ ییٚلہِ نہٕ مہرازٕے آو، یہِ تہِ کتہِ اژِ اندر؟ اتہِ کتہِ چھُ پردُک خیال؟ اتہِ کتہِ روزِ انہِ گٔٹِس منٛز اہندِ عصمتُک خیال؟ اتہِ کتہِ دپو أسۍ ہُہ کوٚت گوٚو، یہِ کوٚت گوٚو تہٕ یہِ کوٚت ووت؟ لہذا اسہِ اوس تاجدار کائنات علیہ السلام سُنٛد یہِ میلاد چھُ اَسہِ یی ہیٚچھناوان۔ وفادار بٔنِو تاجدار سٕنٛدۍ۔ اتھ پاک سُنتس ییٚمہِ ساتہٕ ادٲیگی خٲطرٕ وۄنۍ کانٛہہ رسم آسہِ باقٕے رخصتی ہٕنٛز، یہِ تہِ کٔرِو کِتھ کٔنۍ؟ یِتھ کٔنۍ صحابہ کران ٲسۍ۔ تاجدار سُنٛد وفادار اکھ۔ ییٚلہِ کٲشِر پٲٹھۍ ترو تۄہہِ سمجھ، مہرِنۍ اننہِ درٛاو، کیٛاہ درٛاو؟ گۄڈٕ پوٚرُن تاجدارس پٔتۍ کِنۍ ظہر، پتہٕ وٕچھُن عصرس تام کوٗتاہ ٹایم چھُ، بہٕ یِمہٕ واپس۔ امہِ آیہِ بنوو ٹایم ٹیبل، واپس ییٚلہِ آو عصر پوٚرُن بیٚیہِ تاجدارس پٔتۍ۔ صحابہ ٲسۍ امہِ آیہِ وٕچھان کہِ أسۍ کرہاو سۄے کٲم یتھ رٲضۍ گژھِ خۄدا تہٕ خۄداے صلی اللہ تعالیٰ علیہ وسلم۔ المختصر، بہٕ کرٕ پننہِ موضوعٕکۍ حوالہٕ ٲخری کلام۔ مےٚ لگہِ واریاہ ٹایم تیٚلہِ۔ سُنیے۔ اللہ تبارک و تعالیٰ فرمان أتھۍ قرآن کریمس اندر، سورہ بقرہ اندر، إن الذين يشترون بعهد الله وأيمانهم ثمنا قليلا۔ ہائے ہائے۔ أتھۍ قرآنس اندر رب ذوالجلال فرماوان، چونکہ مےٚ چھُ حدیث پاک اَڑلیوٚک، گۄڈٕ بوزناوو یہِ مُکمل، اَمہِ پتہٕ نِمو مولود پاکس کُن۔ نبی پاک علیہ السلام فرماوان، ییٚمِس سۭتۍ خداے کلامٕے کرِ قیامت کہِ دۄہ، ییٚمِس کُن نظرٕے ترٛایہِ قیامت کہِ دۄہ، ییٚمِس نہٕ قیامت کہِ دۄہ تہِ گۄناہ کرِ معاف، منان، یُس احسان کرِ، جتاوَن وول۔ مال دِتھ جتاوَن وول۔ دوٚیِم فرمووُکھ، والمؤمن إزاره۔ بیٚیہِ سُہ اِنسان یُس پَنُن، أسۍ کیٛاہ وَنان چھِ؟ شلوار دِژ۔ عربی پٲٹھۍ چھِ یہِ وَنان یزار۔ یہِ یزار چھُنہٕ، یہِ چھُنہٕ کٲشُر لفظ۔ یہِ چھُنہٕ کٲشُر لفظ۔ اَتھ چھِ وَنان عربی پٲٹھۍ اِزار۔ کیٛاہ وَنان چھِ؟ یِتھ کٔنۍ قمیٖض چھِ عربی پٲٹھۍ وَنان قمیٖض۔ یتھ چھِ وَنان اِزار۔ قمیٖض، اِزار گوٚو عربی۔ کیٛاہ گوٚو؟ ؤنِو سٲری۔ قمیٖض، اِزار گوٚو عربی۔ أسۍ چھِ دَپان پَلو۔ کیٛاہ چھِ وَنان؟ أسۍ چھِ دَپان پَلو۔ لہذا حضور علیہ السلام فرموو، دوٚیِم شخص آسہِ والمؤمن إزاره، یُس پنُن یہِ اِزار، یہِ شلوار، ٹراوزر، پینٹ، کیٛاہ آسہِ؟ یِتھ کٔنۍ ؤنِتھ، یُس یہِ پننیو گۄڈو بۄن آسہِ تھاوان۔ شاباش۔ یُس یہِ پننیو گۄڈو بۄن آسہِ تھاوان۔ وۄنۍ چھُنہٕ مولوی صٲبنٕے یوت نظر تھاوٕنۍ۔ نہ، یہِ چھُ سنت۔ مولوی صٲبَس وٕچھو أسۍ نہ حظ، أمۍ سٕنٛدِ بۄن یہِ نہ۔ یہِ چھُ عامَس حُکُم، ییٚمۍ آسہِ پوٚرمُت لا الہ، یہِ چھُ مطلق۔ پتہٕ اَتھ منٛز خاص کُم چھِ، عام۔ مطلقاً۔ فرمووُکھ، أمِس اِنسانَس کُن تہِ کرِ نہٕ اللہ تبارک و تعالیٰ رحمتٕچ نظر کینٛہہ، نہ کرِ أمِس سۭتۍ تہِ کلام۔ ہاے ہاے ہاے۔ نہ کرِ أمۍ سٕنٛدۍ گۄناہ معاف۔ یُس تکبرن یہِ پنُن شلوار آسہِ گۄڈو بۄن تھاوان۔ اَمہِ پتہٕ یہ بات سنیے، زیادٕ ضروٗری۔ والمنفق سلعته بالحلف الكاذب۔ بیٚیہِ یُس پنُن سودا کران آسہِ، اَپُز قسم ہٲے ہٲے۔ شاباش۔ یُس پنُن سودا آسہِ کران، اَپُز قسم ہٲے۔ دوستو، یِمن ترٛٮ۪ن اِنسانن ترٛایہِ نہٕ قیامت کہِ دۄہ رحمتٕچ نظر خدا کینٛہہ، نہ کرِ کلامٕے، نہ کرِ یِہِنٛدۍ گۄناہ معاف۔ یِم ٲسۍ ترٛیٚیِم، مےٚ ووٚن کیٛاہ؟ یُس کاربار آسہِ کران، پتہٕ آسہِ اَپُز قسم۔ أسۍ چھِنہ اکثر، ہے خداے سٕنٛز درٕے چھُ یہِ۔ چھِنہ وَنان؟ متہٕ ؤنۍ تٔمِس یورٕ بہٕ دِمہٕ یہِ، یہِ چھُ اورَے دَپان، خداے سٕنٛز درٕے چھُ میٲنِس مٔلی۔ یہِ چھُ کامن سینس چھُ اَپُز۔ ییٚلہِ أمۍ دوٚپ، یہِ تہِ چھُ مٔلی، ژٕ تہِ دِوان یہِ۔ اہن حظ، ییٚلہِ گاڑِ منٛز اورٕ آو، رۄپیہِ 100 لوگُن تیٖل، رۄپیہِ 200 لٔگِن تیٖل۔ یہِ کَتہِ دی ژےٚ 10نٕے رۄپیَن، أمِس آسہِ 10نٕے مٔلۍ۔ یہِ چھُ حلف الکاذب۔ یہِ چھُ اَپُز قسم ہاوان وول۔ آے ہاے۔ دوستو، سنیے، سنیے۔ رب فرماوان سورہ بقرہ اندر، إن الذين يشترون بعهد الله وأيمانهم ثمنا قليلا۔ رب ذوالجلال فرماوان، تِم لوٗکھ یِم رب ذوالجلال سٕنٛدِ قسم چھِ کھٮ۪وان، قسم چھِ کھٮ۪وان، ثمنا قليلا، معموٗلی کٔژن تام رۄپین باپتھ۔ معموٗلی، ذلیل دام باپتھ۔ رۄپین 15 باپتھ، 20 باپتھ ہے خدایہِ سٕنٛز درٕے چھُ۔ رب فرماوان، تِم لوٗکھ یِم ذلیل دام باپتھ خدایہِ سٕنٛز قسم چھِ کھٮ۪وان، أولئك لا خلاق لهم في الآخرة۔ تِمن خٲطرٕ چھُنہٕ کٕہٕنۍ حصہٕ قیامت کہِ دۄہ۔ یہِ معموٗلی دام خٲطرٕ، رۄپین خٲطرٕ، رب سُنٛد قسم کھٮ۪ن اَپُز۔ رب دپان، أولئك لا خلاق لهم في الآخرة۔ آخرتس منٛز چھُنہٕ تِہنٛدِ خٲطرٕ کٕہٕنۍ حصہٕ، چھُنہٕ تِمن خٲطرٕ قیامت کہِ دۄہ۔ ولا يكلمهم الله ولا ينظر إليهم يوم القيامة۔ اور تِمنٕے کُن کرِ نہٕ قیامت کہِ دۄہ رحمتٕچ نظر خدا کینٛہہ، نہ کرِ کلام۔ تۄہہِ چھو پتہ یہِ آیت کر گٔے نازل؟ عبداللہ بن ابی اوفیٰ رضی اللہ تعالیٰ عنہ فرماوان، بازرس منٛز ٲسۍ کینٛہہ شخص سامان کٕنان، مگر رب سٕنٛز قسم ہٲوِتھ۔ رۄبہٕ سٕنٛز قسم، ہٲے ہٲے، أسۍ چھِ وٕنکیٚس پنُن سودا یہِ فروخت کران۔ یِم وٕچھنہٕ آے، یِم قسم ہٲے ہٲے پنُن مال کٕنان۔ تام گٔے یہِ آیت نٲزِل سورہ بقرہ۔ یِم لوٗکھ، یِم ذلیل دامہٕ بدلہٕ پنُن مال چھِ فروخت کرنہٕ خٲطرٕ یہِ ہسا یہِ رۄب سٕنٛز قسم کھٮ۪وان۔ یِمن چھُنہٕ ٲخرت منٛز کٕہٕنۍ حصہٕ۔ یِمن سۭتۍ کرِ نہٕ کلام ذاتِ پاکہِ حضرتِ۔ قیامت کہِ دۄہ وٕچھو نہٕ یِمن کُن رحمتٕچ نظر ترٲیِتھ خۄدا کینٛہہ۔ یِمن ہٕنٛدۍ گۄناہ کرِ نہٕ معاف۔ اور یِمن خٲطرٕ آسیو لہم عذاب الیم۔ یِمن خٲطرٕ آسیو دردناک عذاب قیامت کہِ دۄہ۔ لہذا مےٚ کوٚر پنُن موضوع کنکلوٗڈ، یہِ چھُ واریاہ بوٚڑ موضوع۔ چونکہ اسہِ چھِ مولوٗدٕچ مجلس، مےٚ چھُ کم سے کم یہِ موضوع ژورن پانٛژن پیجن، اکھ پیج تہٕ بیٚیہِ اکہِ پیجٕچ ٲخری کتھ بٲو مےٚ تۄہہِ۔ اکھ پیج، بیٚیہِ لاسٹ پیجٕچ ٲخری کتھ۔ تہٕ بہرحال، اسہِ چھِ مولوٗدِ پاک خٲطرٕ آز دعوت آمٕژ دِنہٕ خاص۔ أسۍ پرو مۄختصر۔ 9:40 بجے وٕنکیٚس ٹایم۔ 8:40۔ 8:40 بجے وٕنکیٚس تہٕ 9:40 کرو أسۍ انشاءاللہ۔